ناظرین السلام علیکم ورحمۃ اللہ وبرکاتہ تۄہہِ سارنٕے چھُ اولیا کمیشن پیجس منٛز بیٚیہِ اکہِ لٹہِ خٲر مقدم اور حضرت تُہۍ چھِو سٲری زانان کہِ یتھ پیجس پٮ۪ٹھ چھِ أسۍ مغرب ڈیلی مغرب پتہٕ انان وادی ہٕنٛدۍ مشہوٗر نعت خانن دعوت کران تہٕ تِم چھِ اسہِ سۭتۍ جُڑان یا مُبلک آسہِ یا نعت خان آسہِ. آز چھِ اسہِ دعوت کٔرمٕژ مولوی عدیٖن رضا قادری صٲبس اور بیٚیہِ چھُ اتھ سۭتۍ سۭتۍ عامر صٲب. یِمن کٔر اسہِ دعوت تہٕ یِمو کٔر سٲنۍ دعوت قبوٗل. رب تھٲیِن یِمن دۄنوٕنی سلامت. اور گۄڈنیٚتھٕے ویٚژھو أسۍ یِہُنٛد تعارُف تہٕ امہِ پتہٕ کرو أسۍ نعتٕچ محفِل سٹارٹ. عدیٖن صٲب پنُن تعارُف دیٖتو ناظریٖنن حضرت. السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ. مےٚ حظ چھُ ناو عدیٖن رضا قادری. بہٕ حظ چھُس ٹینٛگبل کۄلگامہِ پٮ۪ٹھ حظ روزان وول اور مےٚ گوٚو 2010 پٮ۪ٹھ حظ گوٚو یہِ نعت شریٖف پرنُک شوق حظ انشاء اللہ الرحمٰن. تتہِ پٮ۪ٹھ آز تامتھ اوس یہِ ہمیشہٕ ہمیشہٕ روزِ تہِ انشاء اللہ الرحمٰن یہِ نعت خٲنی تادور صبح قیامتس تام روزِ انشاء اللہ چالو. بس اتھ گژھِ یہِ یُتھُے حظ راج گژھِ روزُن, اسہِ گژھِ رسول تاجدار علیہ الصلوۃ والسلام روزُن راج. بس سُہ روزِ راج, تٔمِس چھُنہٕ دُنہِچ کٕہٕنۍ کُنہِ تہِ پریشٲنی آسان. بے شک. چلو ناظرین امہِ پتہٕ گژھو أسۍ عامر صٲبس کُن. عامر صٲب پنُن تعارُف دیٖتو. السلام علیکم ورحمۃ اللہ. وعلیکُم السلام. مےٚ حظ چھُ ناو محمد عامر کُٹی, بہٕ چھُس روزان بیٖرو بڈگام حظ. چلو ناظرین یِم چھِ اسہِ پننہِ ڈِسٹرکٕکۍ اور اولن چھِ اسہِ آمٕژ فرمٲیش عامر صٲب لالو لالن منٛز کرے جاے یہِ نعت شریٖف ییٖتِس کالس تُہۍ پٔرِو اسہِ سۭتۍ جُڑن حضرت وِوٲرٕس اور تِم کرن کوٚمٹہٕ أسۍ واتناوو تۄہہِ تام. لالو لالن منٛز کرے جاے, لالو لالن منٛز کرے جاے, پاے بڑِ شان تھدِ رب سٕنٛدِ حالالو, لالو لالن منٛز کرے جاے, لالو لالن منٛز کرے جاے. چلو ناز چلو ماشاء اللہ عامر صٲب, أسۍ چھِ تُہنٛدۍ واریاہ شُکُر گُزار کہِ تۄہہِ کوٚڑوٕ پَنُن قۭمتی وقت تہِ دِتُو یَتھ سٲنِس پیجَس. اور ناظرین بہٕ چھُس تۄہہِ سارنٕے گُزٲرِش کران کہِ اگر تہِ کٲنٛسہِ تہِ فرمٲیش آسہِ سُہ کَرِ کوٚمٹن اَندَر. آز چھِ اَسہِ وادی ہِنٛدۍ مشہوٗر نعت خانن دعوت دِژمٕژ. عدیٖن صٲب یُس تُہۍ ڈیلی نعت شریٖف پَران چھُو تَمِکۍ کینٛہہ شعر بوزنٲے تو حضرت. لارا چھُس بہٕ پرٛاران ڈیڑ تل حظ غلام چون بنا فرمان, چھُس بہٕ پرٛاران ڈیڑ تادیو کمو مےٚ نال وول موت, چھُکھ مےٚ ژوٚل موت دور ژز کَرُم غم نٔے مےٚ شادیا, چھُس بہٕ پرٛاران ڈیڑ تل آگ میٛانیو بس لارا, چھُس بہٕ پرٛاران ڈیڑ تل حظ غلام چون بنا فرمان, چھُس بہٕ پرٛاران ڈیڑ تل چانہِ کوچی لژھڈ وے بو بس مےٚ چانی چھم دِل, چانہِ کوچی لژھڈ وے بو بس مےٚ چانی چھم دِل, یا رسول اللہ کُس اکھا اتی خالی چھُ نیرا, چھُس بہٕ پرٛاران ڈیڑ تا
سلاران چھس بہ پران ڈیڑ تا جزاک اللہ جزاک اللہ. عامر صاحب خان صٲبُن کلام ہر دم سنا یہ جانان گوٚژھ میون کار آسُن. ہر دم سنا جانان گوٚژھ میون کار آسُن. زیو گژھ تِژھی مےٚ آسٕنۍ سُے اعتبار آسُن. ہر دم سنا جانان یُس شات میون کھژِ ہا سُہ تہِ گوٚژھ وَنُن نبی بَس. وصیحات تی وننی دم بے شمار آسُن. ہر دم سنا جانان مصر سندر زنانو سچونگج بے خودی مز سر آلوی سویرو گولو نار آسُن. ہر دم سنا جانان مشتاق نیر زودیت مدیا گڑی چروزی اتھ چانی گر دزگوس میونی مزار آسُن. ہر دم سنا جانان. جزاک اللہ. ناظرین یم تہِ وٕنکیٚنَس اَسہِ سۭتۍ جُڑے یِمن چھُس بہٕ گُزٲرِش کران اگر تۄہہِ کانٛہہ نعت شریٖف فرمٲیش آسیو تُہۍ کٔرِو اَسہِ کوٚمیٚنٛٹ تہٕ أسۍ واتناوو یِمن نعت خانن تانۍ اور یِم کَرن تُہنٛز فرمٲیش پوٗرٕ. بیٚیہِ چھُس بہٕ تۄہہِ سارنٕے گُزٲرِش کران یہِ ویٖڈیو کٔرِو شِیر زیادٕ کھۄتہٕ زیادٕ جُڑن اَسہِ سۭتۍ اور یہِ چھِ نعتٕچ محفِل نٮ۪ماز عِشاہَس تانۍ. دوٚپ اللہ تعالیٰ بوزِ آز کَرِ سانٮ۪ن گۄنہن تہِ مغفرت. حضرت عادِن صٲب یہِ سربہٕ پادن کَرے قُربان لولو جان وَندٕ یو جانہِ جانان لولو. سرب پادن کرے سے قربان لولو جان وند یو جان جانان لولو. سرب پادن کرے سے قربان لولو جان وند یو جان جانان لولو. دور وچم اور سامان لولو جان وند یو جان جانان لولو. جان وند یو جان جانان لولو جان وند یو جان جانان لولو. سیناوچی سید المرسلین سیناوچی رحمت للعالمین جان تعریف در قرآن لولو جان وندیو جان جانان لولو. نبی جان وندیو جان جانان لولو جان وندیو جان جانان لولو. سرب پادن کرائز قربان لولو جان وندیو جان جانان لولو. دور وچمک
اور سامان لولو جان وندیو جان جانان لولو جزاک اللہ امیر صٲب داودی صٲبن کلام کائنات سجو خداین یا نبی چانہِ باپت امی کیٚنٛہہ شعار اگر تۄہہِ یاد آسنو. داودی صٲبن کلام حضرت کائنات سجو خدایل یا نبی چانی باپت کائنات سجو خدایل یا نبی چانی باپت لولاگ ونی خدایل یا نبی چانی باپت لولا ونی قدائل یا نبی چانی باپت کائنا سجو قدائل یا نبی چانی باپت ماشاءاللہ ماشاءاللہ حضرت حامی صٲبن کلام ادین صٲب اگر تۄہہِ نِش آسہِ کانٛہہ ولو لال محتاج ژےٚ کُن چھِ سٲری. اگر حظ چھِ موبایل لایوَس پٮ۪ٹھ حظ اوس حظ یہِ اوس مےٚ شوق حظ زبردست. ادین صٲب اگر تۄہہِ نِش آسہِ حامی صٲبن کلام کانٛہہ. بس تُہۍ حظ عامر صٲب اہن حظ. ولا لال محتاج کُن چھِ سٲری ولا لال محتاج کُن چھِ سٲری توے ووت مےٚ ژٕ کال کران انتظاری توے ووت مےٚ ژٕ کال کران انتظاری ولا لال محتاج کُن چھِ سٲری بہٕ چھُس لول بیمار دوا چھُم مےٚ دیٖدار بہٕ چھُس لول بیمار دوا چھُم مےٚ دیٖدار کٔرِو اَکھ نظر سیوٚد سلم بیمٲری ولا لال محتاج کُن چھِ سٲری اگر میانیو صدا یُس چلایی تہٕ حالات باوی صدا یُس چلایی تہٕ حالات بایی یقیٖنن ژٕ کاس تٔمِس لاچٲری ولا لال محتاج کُن چھِ سٲری ولا لال محتاج کُن چھِ سٲری یہِ داغے غلٲمی ڈٮ۪کس مےٚ شوبان یہِ داغے غلٲمی ڈٮ۪کس مےٚ شوبان مگر چھُ جہانی صدا داغ دٲری ولا لال محتاج ماشاء اللہ ماشاء اللہ رب تھٲینو سلامت یِم نعت پَرٕنۍ تُہٕنٛدۍ نعت پَرٕنۍ تھٲیِن اللہ تعالیٰ قبوٗل تۄہہِ تھٲینو سلامت. ناظرین بہٕ چھُس تۄہہِ سارنٕے گُزٲرِش کران اگر کٲنٛسہِ تہِ فرمٲیش آسہِ سُہ کَرِ اَسہِ کوٚمنٹ تہٕ أسۍ واتناوو عامر صٲبَس ادیٖن صٲبَس تانۍ اور یِم کَرَن تُہٕنٛز فرمٲیش پوٗرٕ. بہٕ چھُس تۄہہِ سارنٕے گُزٲرِش کران بِلال صٲب جُڑے اَسہِ سۭتۍ یِمن چھُس بہٕ گُزٲرِش کران یِم کَرَن ویٖڈیو شِیر زیادٕ کھۄتہٕ زیادٕ جُڑن اَسہِ سۭتۍ. بِلال صٲب چھُ لیکھان کہِ اللہ تعالیٰ تھٲینو سلامت آمیٖن رب تھٲینو تۄہہِ تہِ سلامت. حضرت حامی صٲبُن کلام ناسے آرام ییٚمِس بٮ۪مارَس
اگر دون کٲنٛسہِ نِش آسہِ حضرت. ناسی آرام یمیز بیمارس ناسی آرام یمیز بیمارس سروزی آرس دل تیزارس سروزی آرس دل تیزارس ستار کبیر یکی مرکم ستار کبیر یکی مرکم داس مدتی بمار داس مدتی بمار مریض نادا مروز کمگین مریض نادا مروز کمگین غم سجد سی قبر میں چمنا غم سجد سی قبر میں چمنا صبر میں ماچو قبر چینا صبر میں ماچو خبر سے چینا کبوت دادو سٹی بدروس کبوت دادو سٹی بدروس زندگی حسامو چو سی مزار زندگی حسامو چو سی مزار اس ناسی آرام یہ پیز بیمار سروزی آرس از انتظار جزاک اللہ جزاک اللہ میر نصار جڑیا ویسیت ام چھ لکھن کہ اللہ تعالیٰ تھنو تو سلامت اور اللہ تعالیٰ تھن امن تے سلامت آمین ام چھ لکھن نہ صرف کارز بنان چھ یاری ذکر رسول کرتھی ادین صاحب اگر تہ نش آس ساز کارز بلان چھ یاری ذکر رسول کرتھی کارز بنان چھ یاری سبحان اللہ ذکر رسول کرتھی کارز بنان چھ یاری ذکر رسول کرتھی ای موت مرن بروٹ للہ اشارہ دیزے للہ اشارہ دیزے ای موت مرن بروٹ للہ اشار دیزیم للہ اشار دیزیم وہ مرن کرب تیاری ذکر رسول کرتھی مرن کرب تیاری ذکر رسول کرتھی ارس بنان چھ یاری ذکر رسول کرتھی ناظرین بہٕ چھُس تۄہہِ سارنٕے گُزٲرِش کران کہِ یہِ ویٖڈیو کٔرِو شِیر شِیر کرنہٕ سۭتۍ نہ ہُریو تُہۍ کینٛہہ تہٕ نہ گژھیو تۄہہِ کٲم کینٛہہ کیازِ اَسہِ سۭتۍ جُڑن زیادٕ کھۄتہٕ زیادٕ اور یِم فرمٲیش کران نعت خانن یِہُنٛد ٹایم چھُ آسان مُشکِل کَڑُن اور یِمن چھِ دعوت کران تہٕ پَنٕنٮ۪ن پیجن پٮ۪ٹھ لایِو اَنان یپٲرۍ چھا شیخ اقبال خاک سِکنہِ پٮ۪ٹھ کومینٹ کران یِم چھِ لیکھان اعلیٰ حضرت صٲبُن کلام چمک تُہۍ سے پاتے ہے سب پانے والے عامر صٲب عامر صٲب تۄہہِ چھُ میوٗٹ شیخ اقبالس چھِ معذرت خاں اگر یِم بدل کانٛہہ نعت شریٖف وَنان تہٕ أسۍ واتناوو نعت خانن تانۍ بِلال صٲب چھُ اَسہِ لیکھان یَپٲرۍ شمع رویس تُلِو نِقاب یِکھنا لولہٕ جِگرس گٔیَم کَباب یِکھنا عامر صٲبُن کلام عامر صٲب عامر
شمرو یستلو نقاب یکنا لول جگر سگیم کباب یکنا شمرو یستلو نقاب یکنا لول جگر سگیم کباب یکنا شمرو یستلو نقاب یکنا لول جگر سگیم کباب یکنا جزاک اللہ مہراج الاسلام چھ اس لکھن زخم جگر میں گومت حمید صاحب الکلام زخمی جگر میں گومت ساری دوا کپری زخمی جگر میں گومت ساری دوا کپری اقبال صاحب چھ اس کمنٹ کران کہ یہ ٹھیک روزن کہ اگر اعلی حضرت صاحب کا تہ کلام امن نش اس بوزو سوئی جناز چھ اویلیبل از کا تہ کلام اگر تو اعلی حضرت صاحب آس حضرت اقبال صاحب ادین صاحب تہ نش از اہند کا کلام کلام حض سہود سلام شم بزم ہدایت پیلا کو سلام حضرت کے شعر یمو چھ اس کمنٹ از کرمس ام چھ لیکن کانہ تہ کلام بوزنہ یو معذرت معذرت انشاءاللہ اگر صبح استامت انشاءاللہ خدا توفیق دیتا اس مہراج الاسلام چھ لیکن سرفرا صاحب کانہ تہ کلام بوزنہ تو جزاک اللہ جزاک اللہ مہراج صاحب چھ اسہ یور لیکھن داودی صاحب کلام چھس کران چانہ چانہ نبی تاجدار میانے اگر ادین صاحب تہ نش کلام تاجدار میانے چھس کران چانہ چانہ نبی تاجدار میانے کران چانہ چانہ بہو اک شباسانہ کران چانہ چانہ خارا سر چونی داودی نئی مونی خارا
سور جو نئی داؤدی انی مونی آشس دربار چانے شسکران چانی چانے نبی تاج درمیانے شسکران چانی چانے جزاک اللہ عامر صاحب یپر چاہیے اقبال صاحب بیا کمنٹ کرنا اگر نہ تھی اعلیٰ حضرت صاحب ان کلام نیرو تمنا چھم تمنا چھم تمنا یا رسول اللہ صلی اللہ علیہ وسلم یہ کلام بوزن تو تمنا چھم تمنا چھم تمنا یا رسول اللہ تمنا یا رسول اللہ وط رہی چشیم تل پاگل یہ ہمنا یا رسول اللہ تمہیں نہ چھو تمہیں نہ چھو جزاک اللہ رب تھینو تو دونوں سلامت ارشاد احمد جو اور کمنٹ کرن ماشاء اللہ دعا میں یاد رکھنا انشاءاللہ کرو سارنی خاطر دعا ام چھ لکھن مہراج الاسلام دعا میں ضرور دعا ضرور کرنا میرے لیے انشاءاللہ سمیر تاترے چھ لکھن ناد سرفراز نورانی بھائی محمد عامر آگ میانو با آس لاران چھس بہ پراران ڈے دتل عامر صاحب آگ میانو حز گلاب چون بنا فرمان چوز برانا نیتا حز گلاب چون بنا فرمان چوز برانا نیتا چاہن کو لست ویب پس میں چلی چھپ ملس کیا جکو سا کرتی کلی چھتے ران چھوز بپرانا دیتل آگ میانیو جزاک اللہ ماہی یاسین چھ لکھا السلام علیکم ورحمۃ اللہ وبرکاتہ وعلیکم السلام اس سے جڑیو سلیم صاحب تانترے سلیم ہم چھ روزان بارہمولہ اندر ہم چھ لکھن ماشاء اللہ ماہی یاسین چھ لکھن سرب پادن کرے قربان لولو عامر صاحب نے زبان سرب پادن قریب قربان لولو جان ودیو جان جان لولو سرب پادن کرے قربان لولو جان ودیو چھ میں
چلو عدیل صٲب اَسہِ سۭتۍ جُڑیو جاوید صٲب بارہمولہ پٮ۪ٹھ، یِم چھِ لیکھان داوٗدی صٲبُن کلام، دربار نبی چھِ عٲلی نیران ییٚتہِ کانٛہہ چھُ خٲلی، یہِ نعت شریٖف اگر تۄہہِ نِش آسہِ، داوٗدی صٲبُن کلام بوزنٲیِو تُہۍ یِمن. عامر صٲب کیٚنٛہہ شعر اگر تۄہہِ نِش آسہِ. دربار نبی چھِ عٲلی چھلی دربار نبی چھلی میرا چھلی دربار نبی چھلی میرا چھلی. جزاک اللہ جزاک اللہ. یپٲرۍ چھِ اِرشاد صٲب اَسہِ لیکھان مولانا مُشتاق احمد خان صاحب کے کلام سُنایو وہ پٕلیٖز. عدیٖن صٲب خان صٲبُن کانٛہہ تہِ کلام بوزنٲیتو. اِرشاد صٲب چھُ کوٚمنٹ کَران اَسہِ. ہردم یاد حظ حضرت بوزنٲیتو تٔمی کیٚنٛہہ شعر. ہردم سنا ہے جانا وَژھ میون کار آسون زوگس تِژھے مےٚ آسن سُے اعتبار آسون مُشتاق نیرِ زو دِ مُدیا گنڈے سروزی گنڈے سروزی نبی اچان گرد مزگوس میون مزار آسو اچان گرد مزگوس میون مزار آسو. جزاک اللہ جزاک اللہ. سُے مےٚ آسن سُے اعتبار آسو. چلو ماشاء اللہ. ناظرین بہٕ چھُس تۄہہِ سارنٮ۪ن گُزٲرِش کران کہِ یہِ پیج کٔرِو لایک اور ویٖڈیو کٔرِو شِیر زیادٕ کھۄتہٕ زیادٕ اَسہِ سۭتۍ جُڑن وِوٲرٕس، أسۍ واتناوو تِہنٛز فرمٲیش نعت خانن تام. یپٲرۍ چھِ اَسہِ عبید سید عبید صٲب بدرن پٮ۪ٹھٕ، تِمن چھُ پَنُن اکھ یوٗنیورسل اپڈیٹ پیج چلان، تَتھ تہِ چھِ یِم ڈے یَس منٛز اَنان نعت خانن دعوت، موبایل کن دعوت دِوان. یِہُنٛد پروگرام چھُ دۄہس آسان اور ترٛیٚیہِ بَجہِ آسان اَکہِ بَجہِ برونٛٹھ، تَتھ منٛز تہِ گوٚژھ جویِن کَرُن. یوٗنیورسل اَپڈیٹ چھُ تَتھ پیجَس ناو، سُہ پیجَس منٛز گٔژھۍ زیو لایِک کٔرۍزیون، تَتہِ تہِ وٕچھزیو تَتہِ تہِ چھِ نعت خانٕے آسان. اور یپٲرۍ چھُ اَسہِ تنہا فاضِل لیکھان کہِ عامر صٲبنہِ زبانہِ کانٛہہ تہِ نعت شریٖف. عامر صٲبَس چھِ پَنٕنۍ مرضی کہِ یہِ کُس نعت شریٖف پَرِ، مگر کٲشُر حضرت. صلی اللہ علیہ وسلم
وسلم عليك يا حبيب الله سيل سمك نزل بلا إلك يولا صلى الله عليك يا رسول الله وسلم عليك يا حبيب الله نوت أنا جزاک اللہ اللہ تعالیٰ تھین یمن ناد خانن سلامت حامد خانڈے صاحب جڑے اس لیٹ یم لکھن نا آرام یمس بیمارس مگر یمن یور ونان ناد شریف پورک اگر تو ویڈیو پہ لائو پات وچو تو یہ من بدل کان ناد شریف کرو فرمائش تو وات نو ناد خانن تان مہراج الاسلام سراج بھائی مخمہ کا ناد کل لائیو لینا حضرت انشاء اللہ یہ لوکلٹی اندر ڈسٹنس اور تب لائیو کران اور بلال صاحب اہس پن یار اخن پیج چلان آفشل پیج بلال کمار اور تور تزو تب مہمان آن سہ پیج تزو لائک انشاء اللہ جان شوکت لکھن بی بی عاملہ کا پھول اللہ ہی اللہ مولوی ادین رضا صاحب ادین صاحب بی بی آمنہ کے پھول اللہ ہی اللہ جشن آمد رسول اللہ ہی اللہ اللہ ہی اللہ کہو اللہ ہی اللہ اللہ ہی اللہ کہو اللہ ہی اللہ جشن آمد رسول اللہ ہی اللہ بی بی آمنہ کا پھول اللہ ہی اللہ چلو ناظرین یپ ووت نماز عشاء قریب اور بہت سارے ویورسن گزارش کران یہ ویڈیو کرو ثواب کنیت شیئر اور یپ حامد خانڈے فرمائش پور کریں عامر صاحب کائنات سجو خدا ام پتہ برو سلام تو دعا انشاء اللہ ہم کام کے شعر حامد خانڈے صاحب فرمائش کرم سراج صاحب یہ پور اتانی و پھر ام سند موجود ام کور لیٹ جوائن سجو خدا یا نبی چار باپ کائنا سجو خدا یا نبی چار باپ لولا خودی خدایا یا نبی جان باپ لولا خودی خدایا یا نبی جان باپ کائنا سجو خدایا بی
ناظرین بہت بے اک لٹ ون بلال کمار آفشل پیج سی کرزو لائک تمک ویڈیو تک کرزو شیئر حامد کھانڈے صاحب لکھان شکریہ سراج صاحب شکریہ ماشاء اللہ اللہ سلامت رکھے امین اللہ تعالیٰ تھو تہ سلامت بلال صاحب سلام تو دعا کرو عدین صاحب کر دعا تو تھی پھر سلام ان شاء اللہ سلام وہ کرو دعا کرو ڈائریکٹ سلام جزاک اللہ عدین صاحب دعا کرو وار ناظرین لکھن کہ اڑو لوکھ اچھا موج بیمار اس پان بیمار اڑین گر مول موج کنسن گزرام تم خطر تک کر دو دعا حضرت اللهم بارك لنا في رجب وشعبان امين جون اذکار نبی علیہ الصلوۃ والسلام تعریف ہائے کرنا ربا یساو سور مسکور امين تو اپنے زندہ رت ربا دادن کر شو امين خدایا ناظرین اس پروگرام کو بوزن آسن ربا یمن یس تہ حاجت آس سہ کر روا پروردگار آس تھو خوش خوشحال اس تھو در امن و امان اس پک سرات مستقیم اس پک ہدایت ہدایت ربا اس تھو فهم ہدایت ربا اس کر مصالح نبی عطا اس کر دیدار نبی عطا رب العالمین یم دنیا میں تمن سار نی مغفرن زان ہو تمن مغفرن امین امین یا سان انوات کر مغفرن پروردگار عالمین حاضر کن اموات انت کر مغفرن پروردگار عالمین کروٹ کروٹ کرو جنت عطا مگر جنت الفردوس عطا پروردگار عالمین آز کرو لر لر جنت عطا اے مولائی کریم دار کر تک نسیم اے مولا قبر کر شاد قبر کرو خوشاد خوشاد اگر خوشاد ایسا قبر اندر بلند پروردگار تمن کو دورک عالم جان اس کر تنوی عالم جان یا اللہ سکرات و موت کے سہلتا آسان جہاں کس بابی تکبیرات اللہ اکبر اللہ اکبر لا الہ الا اللہ واللہ اکبر اللہ اکبر السلام علیکم ورحمۃ اللہ علیکم السلام ورحمۃ اللہ
چلو ناظرین یِم ٲسۍ آز سٲنۍ مہمان یِمن اَسہِ دعوت ٲس دِژمٕژ عدیٖن صٲب تہٕ عامر صٲب اور یِمو کٔر سٲنۍ دعوت قبوٗل تہٕ اوٚنُکھ یَتھ پَنُن قۭمتی وقت گُزورُکھ یَتھ پیجَس پٮ۪ٹھ. آز اوس جُمعہ اَسہِ دوٚپ اَمے موٗجوٗب کہِ أسۍ چھِ ڈیلی اَنان نعت خانٕے مغرب پَتہٕ اور یَتھ پیجَس پٮ۪ٹھ. بہٕ چھُس سارنٕے گُزٲرِش کَران یہِ پیج کٔرِو لایِک تہٕ ویٖڈیو کٔرِو شِیر. اگر کٲنٛسہِ تہِ بٲیِس یَتھ پیجَس پٮ۪ٹھ لایِو آسہِ یُن یا بِلال کُمار آفِشَل پیجَس پٮ۪ٹھ سُہ کَرِ, اَسہِ چھُ ڈِسپٕلے نمبر دیُتمُت, اَتھ سۭتۍ کَرِ سُہ کَنٹیکٹ. اِنشاء اللہ أسۍ دِمو تِمن تہِ ٹایم. ورنہ چھُ اَسہِ پیٚوان یِمن عٲلمن یِم تہِ وٕنکیٚنس خطیٖب یا اِمام چھِ یا نعت خان چھِ یِمن نِش ڈیٹ رَٹُن, اور اَسہِ چھِ آسان واریاہ ڈیٹ بنٛد یِہنٛدِ خٲطرٕ. اور اگر کٲنٛسہِ بٲیِس چھُ وٕنکیٚنس کانٛہہ ڈیٹ چھُ کینسل گژھان, کٲنٛسہِ بٲیِس چھُ اَسہِ سۭتۍ ایڈ یژھان گژھُن, اَسہِ سۭتۍ یژھان لایِو یُن, سُہ کٔرِن یَتھ نمبرَس پٮ۪ٹھ کال یا میسیج. اِنشاء اللہ أسۍ دِمو تِمن تہِ دعوت. میانیو دوستو, بُزرگو دوستو, یِہے گُزٲرِش چھِ سٲنۍ کہِ یہِ پیج کٔرِو لایِک تہٕ ویٖڈیو کٔرِو شِیر, زیادٕ کھۄتہٕ زیادٕ جُڑن اَسہِ سۭتۍ. یِم أسۍ نعت خان چھِ اَنان یَتھ پیجَس پٮ۪ٹھ, تِہنٛدۍ نعت تہِ بوزان. باقٕے وَسلام, دِیو أزکِس پروگرامَس منٛز ییٚتہِ اِجازت اَسہِ. نٮ۪مازِ عِشاء تہِ ووت قریٖب, اِنشاء اللہ پگاہ مِلو بیٚیہِ یَتھ ٹایمَس پٮ۪ٹھ. توٚتام اَسلامُ علیکُم وَرحمتُہ اللہِ وَبَرکاتُہ.